نا تَمہِ ساتہٕ علی اکبر؟ تَمہِ ساتہٕ ما ٲس حضرت عباس علیہ الصلوۃ والسلام؟ کیٛازِ اُمید آسان أمِس کورِ، أمِس چھُ بوے، یہِ یِیَس شہادت پٮ۪ٹھ ترٛیش چانہِ۔ کیٛاہ وَنان جناب سکینہ أمِس ذوالجناح؟ اے ذوالجناح، حضرت عباس بٲے مایہِ شربت۔ کیٛاہ وَنان جناب سکینہ؟ سُہ تہِ ما تُہۍ ٲسِو بوزان، کِتھ پٲٹھۍ اوس ووتمُت جناب رسول خدا صلی اللہ علیہ وآلہ۔ عرشُک گوشوار اوس، مگر ییٚلہِ امام حسین شہیٖد گوٚو، سرائے شہدا کھٲلِکھ نظم۔ خدایا، شبیر میسوی بیمارِ کربلا، کُنہِ بیمارن بخش شفا۔ اگر یتھ مجلس اندر کانٛہہ بیمار چھُ یا بیمار زاد، خدایا، یتھ ساتس منٛز کٔرۍزٮ۪س شفاے کاملہ۔ مگر عزیزو، بس نم زٕ مِصرٕ زٕ دار۔ سُے امام حسین علیہ الصلوۃ والسلام، أمِس پتہٕ کِتھ پٲٹھۍ رنٛگنووُکھ ژوٗرِم امام زین العابدین علیہ السلام؟ اگر یتھ مجلس اندر کانٛہہ بیمار چھُ یا بیمار زاد، تعویٖذ تھایہِ أمۍ سٕے بیمارِ کربلا سۭتۍ تھاو۔ کِتھ پٲٹھۍ کوٚڑُکھ بیمارِ کربلا؟ سُہ اوس جایہِ۔ سُہ بیمار اوس بیمار دار، یازانہِ بیمارِ کربلا۔ السلام۔ چھُم پھیران سیٖمہٕ آو، کٔرِم جِگرس کباب۔ دۄکھٕ نارٕکۍ۔ کُس دپان کٔرِتھ پار جامہٕ، بہٕ ژھٹہٕ نا۔ تیری فراق۔ اکھ بیمار روزِ استاد بیمار کربلا سٕنٛدِس ناوس۔ اگر یتھ مجلسہِ منٛز کانٛہہ بیمار چھُ، گرن منٛز کانٛہہ بیمار چھُ، گامس منٛز کانٛہہ بیمار چھُ، بپاسہِ بیمارِ کربلا، دست بہ دستی کرتو شفایہِ کلی عطا۔ کائنات تعظیمہ بیمارِ کربلا سٕنٛدِس ناوس پٮ۪ٹھ بس یُتُے پرو۔